السلام علیکم دوستو، مےٚ چھُ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ دوستو، یَتھ ویٖڈیوَس منٛز ہاوو تۄہہِ بہٕ اَکھ کال ریکارڈِنٛگ، تُہۍ بوٗزِو یہِ کال ریکارڈِنٛگ، اَتھ منٛز کیٛاہ چھِ یہِ لٔڑکی وَنان کہِ مےٚ سۭتۍ کیٛاہ چھُ گژھان۔ دوستو، مہربٲنی کٔرِتھ وٕچھزیو ویٖڈیو لاسٹَس تام، بیٚیہِ اگر نہٕ چَنَل چھو سبسکرایب کٔرمٕژ، چَنَل کٔرۍزیو سبسکرایب۔ بوٗزِو تُہۍ یہِ کال ریکارڈِنٛگ، تَمہِ پَتہٕ کَرو أسۍ برونٛٹھ کُن کَتھ۔ 10 رٮ۪تن چھُنہٕ مےٚ نیٚبرِم گاش وُچھمُتُے نہٕ۔ بیٚیہِ پننِس مکانس منٛز ٲسِتھ۔ یِم ٲسۍ مےٚ پٮ۪ٹھ تیوٗتاہ کران، یِم ٲسۍ غلط نظرو سۭتۍ مےٚ وُچھان آسان۔ پتہٕ ییٚلہِ اَسہِ ایکشن کوٚر اَتھ۔ تُہنٛز اگر یہِ ریکارڈنگ اپلوڈ، تۄہہِ ما چھُ تَمہِ سۭتۍ اعتراض کینٛہہ؟ نہ حظ نہ، کٕہٕنۍ اعتراض چھُنہٕ مےٚ۔ چلو، مےٚ دوٚپ گۄڈٕ پرٛژھو نا، اجازت ہٮ۪مو تہٕ۔ اہن حظ، مےٚ نہ حظ چھُ کٕہٕنۍ اعتراض، کیازِ کہِ یِتھ کٔنۍ چھُ گژھان کٔشیٖرِ ہٕنٛز، مےٚ سۭتۍ نہٕ کینٛہہ، مےٚ ہِش تہِ آسن واریاہ کورِ جموں کشمیٖرس منٛز تہِ، اَکٕے بہٕ آسہٕ نہٕ کینٛہہ، واریاہ کورِ آسن تِم تہِ یِمن زن یہِ تکلیٖف آسہِ ضروٗری۔ اَکہِ لٹہِ کورِ دۄد چاناوان، میون درٛوے آیاو تہٕ بیوٗٹھ تٔتھی۔ میٲنِس خاندارس تہِ اوس نہٕ یِوان سون گرٕ کینٛہہ۔ بہٕ ٲسٕس کورِ دۄد چاناوان، بیڈس پٮ۪ٹھ ٲسٕس بہٕ بِہِتھ، سُہ آو اَکہِ سایڈٕ بیوٗٹھ، بہٕ چھَس وۄنۍ، سُہ آو پتہٕ یِتھَے کٔنۍ کھۄکھرِ کھۄکھرِ ہیوٗ آو مےٚ کُن پکان پکان۔ مےٚ نہٕ ووٚن تٔمِس کِہیٖنۍ، مےٚ کوٚر اِگنور اَمہِ موٗجوٗب، مےٚ دوٚپ، یہِ گژھِ سونٛچُن کہِ أمِس توٚر نہٕ یہِ، اَمہِ کَتھِ ہُنٛد فِکری نہٕ۔ بِلکُل صحیح۔ بہٕ کَمہِ نظرِ چھُس أمِس وٕچھان؟ مےٚ تھٲو کوٗر تٔتتھٕے پَتھر تہٕ پانہٕ ژٔجِس بہٕ۔ بہٕ ووٚتھُس کِچنَس منٛز، مےٚ تُل لَژھُل، مےٚ دوٚپ، أمِس گژھِ نہٕ باسنُے نہٕ کینٛہہ۔ مےٚ لوگ ڈُوُن۔ سُہ ووٚتھ تَتہِ پٮ۪ٹھ، کوٗر میٛٲنۍ تھٲوٕن تٔتتھٕے، ووٚتھ تھوٚد تہٕ دِوان چھُ پھیٚکہِ سۭتۍ مےٚ پھیٚکِس ٹاس۔ تہٕ اچھا۔ کورِ چھِ ییٚمہِ کِنۍ تہِ چھِ کورِ گژھان اَپٲرۍ مجبوٗر۔ پَتہٕ چھِنہٕ ہٮ۪کان ؤنتھٕے نہٕ مالِنٮ۪ن کہِ اَسہِ چھِ یہِ پرابلم آسان، یا ہمساے چھِ پَتہٕ بوزان، رِشتہٕ دار چھِ بوزان، کانٛہہ تہِ چھُ بوزان، پَتہٕ چھُ اِنسانَس شرم یِوان کہِ لُکھ کیٛاہ وَنَن اَسہِ۔ السلام علیکم۔ السلام علیکم۔ وعلیکم السلام۔ وعلیکم السلام۔ خان صٲب چھِو حظ؟ اہن حظ، آ۔ اہن حظ، آ، تُہٕنٛز کَتھ پرٛزنٲوٕم۔ یہِ حظ یہِ، یُس حظ یہِ بوٗزیو نہٕ حظ کٔشیٖرِ یہِ حالات گٔیے أمِس کورِ ہٕنٛز۔ کوثر جان۔ اہن حظ، آ۔ اہن حظ۔ وٕچھو مےٚ فیس بُکَس پٮ۪ٹھ، وٕچھو مےٚ یہِ تُہُنٛد تہِ۔ تہٕ بہٕ چھَس تَمی ایریاہٕچ کوٗر، کٔشیٖرِ ہٕنٛزٕے، مگر بہٕ چھَس بیٚیہِ جایہِ آمٕژ باگنہٕ۔ 10 ؤری گژھن وۄنۍ برابر میٲنِس خانٛدرَس۔ بہٕ چھَس کٲشِر کوٗر، مگر یِم چھِ ییٚتہِ مےٚ وٲرِو، یِم چھِ مٔلِک، یِم چھِ مٔلِک فیملی ہٕنٛدۍ، یِم چھِ پننِس پانَس واریاہ کینٛہہ تھوٚد پَہَن سَمجھان۔ یُس یہِ میون ہیٚہَر باب چھُ، میون درٛوے چھُ، پَتہٕ اوس سُہ مےٚ پٮ۪ٹھ غلط نظرِ سۭتۍ وٕچھان آسان۔ یِمو تہِ کوٚر مےٚ یِتھ کٔنۍ، یہِ بوزان چھَس بہٕ یہِ داجَس پٮ۪ٹھ، یِتھ کٔنۍ کوٚر یِمو تہِ مےٚ سۭتۍ۔ اچھا۔ مگر مےٚ کٔر، بہٕ ٲسٕس سٕژ کٲم پانہٕ کران، مےٚ بنوو سورُے کینٛہہ چیٖز پنُن، پننہِ أنٛدرٕ کنۍ پانے۔ اہن حظ۔ میٲنۍ خاندارن بنوو مکان، مگر یِم چھِ مےٚ وٕنکیٚن تہِ تِتھے کٔنۍ کران۔ میون ہیٚہَر باب چھُ مےٚ وٕنکیٚن تہِ ونان، ژےٚ چھُتھ نہٕ داجی اوٚنمُت، اَسہِ چھَکھ ژٕ کڑنی کڑٕنۍ۔ تُہُنٛد خاندار چھا تۄہہِ سۭتۍ ٹھیٖک؟ اہن حظ، آ، انشاءاللہ، سُہ حظ چھُ مےٚ سۭتی۔ مگر حظ بہٕ چھَس ونان، لُکھ چھِ تَمہِ پتہٕ تہِ چھِنہٕ لُکھ یَلہٕ ترٛاوان کینٛہہ۔ بہٕ چھَس، اَکہِ چھَس بہٕ، 6 رٮ۪تن چھُنہٕ مےٚ نیٚبرِم گاش وُچھمُتُے نہٕ۔ بیٚیہِ پننِس مکانس منٛز ٲسِتھ۔ خاندار کتہِ چھُ تۄہہِ آسان؟ سُہ چھا گرِ آسان؟ نہ حظ نہ، سُہ چھُ صُبحن نیران کامہِ، سُہ چھُ ییٚتی حظ مارکیٹس منٛز تٔمِس دُکان، سُہ چھُ تٔتی فوٹو سٹیٹ کٲم کران۔ وٕچھ حظ بیٚنہِ، وٕچھِو، تُہۍ چھِو مےٚ بیٚنہِ، بہٕ چھُو تۄہہِ بوے، بہٕ ہٮ۪کہٕ نہٕ کُنہِ فیملی ہٕنٛدِس میٹرس منٛز مُداخلت کٔرِتھٕے۔ اہن حظ، البتہ وۄنۍ چھِ اِنسٲنیت، تۄہہِ زونہوس بہٕ بوے، تۄہہِ ؤنوٕ پنٕنۍ میٲنۍ یہِ حظ یہِ شیئر کٔروٕ مےٚ سۭتۍ یہِ پریشٲنی، کیٛاہ چھِ حقیٖقت، کیٛاہ چھِ، تہِ زانہِ اللہ تعالیٰ۔ 6 رٮ۪تن درٛوے ہیٚہَر باب، یِمو چھُنہٕ مےٚ دیُتمُت گیٹہٕ نٮ۪بر، پننہِ گیٹہٕ نٮ۪بر نیرنٕے نہٕ۔ 6 رٮ۪تن ٲسٕس بہٕ قُلُف تھاوان دِتھ أنٛدٕرۍ کِنۍ۔ پتہٕ اوس نیران صُبحس میون خاندار، ییٚلہِ سُہ شامس اوس یِوان، سُہ اوس نیٚبرۍ کِنۍ کران ٹھوٚک ٹھوٚک گیٹس، پتہٕ ٲسٕس بہٕ قُلُف ترٛاوان یَلہٕ۔ یِم ٲسۍ مےٚ پٮ۪ٹھ تیوٗتاہ کران، یِم ٲسۍ غلط نظرو سۭتۍ مےٚ وٕچھان آسان۔ پتہٕ ییٚلہِ اَسہِ ایکشن کوٚر اَتھ پٮ۪ٹھ، پولیس سٹیشن گٔیَس بہٕ، تہٕ تَمہِ پَتہٕ کٔر یِمو کٲم، یِمو دیُت پَتہٕ اَسہِ، یِمو اوس تھوٚمُت خبر کر سُہ بَنٲوِتھ، مگر اَسہِ چھِنہٕ تیٚلہِ پَے لٔجمٕژ کینٛہہ، 2018 منٛز۔ اہن حظ۔ یِم چھِ وَنان تَتھ پہٲڑی پٲٹھۍ، پَنٕنۍ پٲٹھۍ چھِ وَنان یِم تَتھ تارَک۔ اہن حظ۔ تہٕ ہُتھ کٔنۍ چھِ وَنان، کٲشِر پٲٹھۍ وَنان، تَتھ چھِ وَنان آکہٕ نام۔ یِمو اوس تیٚلہِ سُہ دیُتمُت اَسہِ 2018 منٛز، مگر پَتہٕ أمۍ درٛوے کٔر یِہُس بیٚیہِ اَسہِ سۭتۍ بیٚیہِ سۄے ہٹ دھرمی ہِش۔ پَتہٕ کوٚر یِمو سُہ آز اَسہِ نمودار کہِ اَسہِ ہسا چھُو تۄہہِ دیُتمُت گۄڈٕنٮ۪تھ۔ ییٚتِکۍ لُکھ حظ چھِ تِتھۍ، اگر زَن ایکشن اِنسان نِیہِ اَتھ پٮ۪ٹھ، مگر تَمہِ پَتہٕ تہِ چھِ کورٮ۪ن یِوان سۄے پرابلم بیٚیہِ۔ اللہ تعالیٰ کٔرِنی حظ ژےٚ پَنٕنۍ یٲری، پَنٕنۍ حِفاظت کٔرِنی تہِ۔ مہ حظ ؤدِو وَدنہٕ سۭتۍ کیٛاہ گژھِ بیٚیہِ؟ اللہ تعالیٰ ہَس کُن کٔرِو تُہۍ یِم گِلہٕ شِکوٕ مٔنِو تُہۍ رۄبَس۔ تہٕ سُے چھُ یِمَن کَران حظ پَتہٕ نیست نابوٗد، یِمَن کورٮ۪ن پٮ۪ٹھ ظُلُم کَرَن والٮ۪ن۔ انشاءاللہ۔ آ، یِمَن چھُ اللہ تعالیٰ کَران غرق پَتہٕ ییٚتی دُنیاہَس منٛزٕے، اَتہِ چھَنہٕ تَتہِ چہِ کَتھَے حظ۔ اصلی مقصد کیٛاہ چھُ یِہُنٛد، مطلب، تۄہہِ حظ ستاونُک وغیرہ وغیرہ، کیٛاہ دٔلیٖل؟ اَتھ منٛز خانٛدارَس تُہٕنٛدِس سۭتۍ تہِ چھا یِم یِتھَے پٲٹھۍ کران؟ میٲنِس خانٛدارَس سۭتۍ تہِ یِتھَے کٔنۍ کران یِمو۔ میٲنۍ ہیہَر باب یُس چھُ وۄنۍ، تٔمِس چھُ پَنُن مول۔ تہٕ تِم ہیٚژاے مارنٕچ کوٗشِش تہِ کَرے تِمو میٲنِس خانٛدارَس۔ تِم چھِ وَنان، أمِس کیٛازِ چھُنہٕ داج اَتھٮ۪ن؟ بوز، بوٗزِو، بوٗزِو، ہمشیرا، وۄنۍ اگر بہٕ مثال چھُس بہٕ وَنان، مثال، اگر بہٕ تُہٕنٛدِس ہیہَر بابَس سۭتۍ، درُیِس سۭتۍ کَرٕ رٲبطہٕ، تِم غلط چھا یا صحیح چھا، وۄنۍ اگر تِم غلط چھِ، گۄڈَے وَنَن مےٚ تِم، وَن سا، ژٕ کُس چھُکھ سانہِ فیملی منٛز مُداخلت کرن وول؟ نہ حظ، بہٕ چھَسو نہٕ تۄہہِ وَنان تُہۍ ؤنِو تِمَن کینٛہہ، مگر بہٕ چھَس وَنان، کٔشیٖرِ ہِنٛدۍ لُکھ گژھن اَتھ آوازِ برونٛٹھ کُن کَڑٕنۍ کہِ کورٮ۪ن گژھِ نہٕ داجہِ خٲطرٕ مجبوٗر گژھُن کینٛہہ۔ جموں کشمیٖرَس منٛز، بہٕ چھَس نہٕ وَنان کہِ صرف کٔشیٖرِ منٛزٕے یوت، بہٕ چھَس وَنان تاکہِ ییٚتٮ۪ن مُسلمان آسَن، تَتٮ۪ن گژھِ نہٕ یہِ سٹیپ آسُن کینٛہہ کہِ نہ، یہِ داج گژھِ ضروٗری آسُن۔ اَتھ پٮ۪ٹھ وۄنۍ کانٛہہ غریٖب کورِ آسَن، تِم چھِ روٗزِتھ گژھان۔ حالانکہِ مےٚ چھُ پننہِ مرضی ہُنٛد کوٚرمُت، مگر مےٚ درٛاو وُنِس تانٮ۪تھ، آز گٔے مےٚ 10 ؤری، مےٚ چھِنہٕ خانٛدار سٕنٛدِ دٔسۍ کانٛہہ پرابلم آمژٕے نہٕ۔ بیٚیہِ سُہ چھُ قاری، تہٕ سُہ چھُ دیٖن اسلام زیادٕ، سُہ چھُ دیٖنی کتھٕ زیادٕ زانان، کیازِ کہِ تٔمۍ کوٚر نہٕ مےٚ زانٛہہ ڈِمانڈ اَمہِ چیٖزٕچ۔ اَسہِ ٲس نیٚبرۍ کِنۍ تار دِتھ، وارِ منٛز ٲس مےٚ تار دِتھ، یَتھ حظ چھِ یہِ کٔنٛڈۍ تار ٲس اَسہِ دِتھ ہۄتھ وارِ أنٛدۍ أنٛدۍ۔ پتہٕ تھٲے یِمو تَتھ تار لٲگِتھ مےٚ۔ اہن حظ۔ یہِ زن کہِ أمِس گژھِ ہے کرنٹ لگٕنۍ اَتھٮ۪ن، یہِ گژھِ ہے مَرٕنۍ کُنہِ تہِ طریٖقہٕ۔ یِمو کَرے واریاہ طریٖقہٕ۔ تَمہِ موٗجوٗب چھَس بہٕ وٕنکٮ۪ن تہِ چھَس نہٕ بہٕ گیٹہٕ نٮ۪بر نیران تِتھ کٔنٮ۪تھ کینٛہہ۔ ییٚتہِ چھُ بدل پٲٹھۍ گیٹ آسان، یِہُنٛد گیٹ، تَتہِ چھُ مکانسٕے گیٹ آسان۔ اچھا، یہِ تار تھووُکھ، اَتھ تھووُکھ پاور لٲگِتھ؟ اَتھ تھووُکھ پاور لٲگِتھ، یِمو تھوو یہِ پٮ۪ٹھٕ تارِ مکان پٮ۪ٹھ کِنۍ أنِکھ تار لٲگِتھ، ترٛٲوُکھ پَتہٕ اَتھ پٮ۪ٹھ کہِ مےٚ مارنٕچ کوٗشِش کٔرٕکھ۔ پَتہٕ بہٕ ٲسٕس اَکہِ لَٹہِ کورِ دۄد چاناوان، میون درٛوے آیاو تہٕ بیوٗٹھ تٔتھی۔ میٲنِس خانٛدارَس تہِ اوس نہٕ یِوان سون گرٕ کینٛہہ۔ بہٕ ٲسٕس کورِ دۄد چاناوان، بیڈَس پٮ۪ٹھ ٲسٕس بہٕ بِہِتھ۔ سُہ آو اَکہِ سایڈٕ بیوٗٹھ، بہٕ چھَس وۄنۍ، سُہ آو پَتہٕ یِتھَے کٔنۍ کھۄکھرِ کھۄکھرِ ہیوٗ آو مےٚ کُن پَکان پَکان۔ مےٚ نہٕ ووٚن تٔمِس کِہیٖنۍ، مےٚ کوٚر اِگنور اَمہِ موٗجوٗب، مےٚ دوٚپ، یہِ گژھِ سونٛچُن کہِ أمِس توٚر نہٕ یہِ، اَمہِ کَتھِ ہُنٛد فِکری نہٕ۔ بِلکُل صحیح۔ بہٕ کَمہِ نظرِ چھُس أمِس وٕچھان؟ مےٚ تھٲو کوٗر تٔتتھٕے پَتھر تہٕ پانہٕ ژٔجِس بہٕ۔ بہٕ ؤژھٕس کِچنَس منٛز، مےٚ تُل لَژھُل، مےٚ دوٚپ، أمِس گژھِ نہٕ باسنُے نہٕ کینٛہہ۔ مےٚ لوگ ڈُوُن۔ سُہ ووٚتھ تَتہِ پٮ۪ٹھ، کوٗر میٛٲنۍ تھٲوٕن تٔتتھٕے، ووٚتھ تھوٚد تہٕ دِوان چھُ پھیٚکہِ سۭتۍ مےٚ پھیٚکِس ٹاس۔ تہٕ اچھا۔ کورِ چھِ ییٚمہِ کِنۍ تہِ چھِ کورِ گژھان اَپٲرۍ مجبوٗر۔ پَتہٕ چھِنہٕ ہٮ۪کان ؤنتھٕے نہٕ مالِنٮ۪ن کہِ اَسہِ چھِ یہِ پرابلم آسان، یا ہمساے چھِ پَتہٕ بوزان، رِشتہٕ دار چھِ بوزان، کانٛہہ تہِ چھُ بوزان، پَتہٕ چھُ اِنسانَس شرم یِوان کہِ لُکھ کیٛاہ وَنَن اَسہِ۔ بہٕ کیٛاہ وَنَے ژےٚ بیٚنیا، بہٕ کوٗتاہ دُکھی گوس چٲنۍ یہِ کَتھ بوٗزِتھ۔ اللہ تعالیٰ دِیِن أمِس، کیٛاہ وَنہٕ بہٕ، أمِس کٔرِن اللہ تعالیٰ غرق یِتھٮ۪ن اِنسانَن، یِم زَن یِتھ کٔنۍ چھِ ماجٮ۪ن بیٚنٮ۪ن تکلیٖف واتناوان۔ صحیح کَتھ چھِ تُہٕنٛز، اگر تُہۍ خانٛدارَس تہِ ؤنِو، کٲنٛسہِ تہِ ؤنِو، تَتہِ گژھِ لُکھ کَرَن تُہٕنٛزٕے کَتھ، حقیٖقت چھِ۔ مہ ؤدِو، مہ ؤدِو لَگَس، تُہۍ چھِو میٛٲنۍ بیٚنہِ، بہٕ چھُسو تۄہہِ بوے، کِہیٖنۍ چھُنہٕ پَرواے۔ بہٕ حظ چھَسو تۄہہِ اَمہِ موٗجوٗب یِم کَتھٕ وَنان کہِ یِم پرابلم چھِ کورٮ۪ن ہٮ۪کان ٲسِتھ۔ بِلکُل۔ تَمہِ موٗجوٗب چھُ کوٗر مجبوٗر گژھان، سۄ سُسایڈ کَرِ پانہٕ یا تٔمِس کرناونہٕ یِیہِ کینٛہہ۔ مگر یہِ چھِ گژھان، ییٚلہِ مےٚ اوترٕ پٮ۪ٹھ بوٗز حظ یہِ أمِس کورِ ہُنٛد یہِ، مےٚ چھِنہٕ، آز گٔے مےٚ 6-7 دۄہ لگ بگ، بہٕ چھَس تَنہٕ پٮ۪ٹھ آسان وَدان، ییٚلہِ مےٚ کانٛہہ تہِ کَتھ چھَس بہٕ بوزان اَمہِ پٮ۪ٹھ، بہٕ چھَس وَنان، یہِ کَتھ چھِ پٔزۍ پٲٹھۍ آسان، اگر مےٚ سۭتۍ گٔے، یہِ ہیٚکہِ میٛانہِ حساب، اگر کانٛہہ پَتہٕ اَپُز تہِ وَنہِ، مگر یہِ کَتھ ہیٚکہِ پوٚز تہِ ٲسِتھ۔ اچھا لگس، بہٕ کرٕ پننہِ بیٚنہِ خٲطرٕ پانٛژن وقتن کرٕ بہٕ چانہِ خٲطرٕ دُعا انشاءاللہ۔ ساروی کھۄتہٕ انشاءاللہ، انشاءاللہ۔ بوٚڑ طاقتور چھُ اللہ۔ مےٚ چھِ پانس تہِ بٔچی زٕ، مےٚ کیٛاہ حظ چھُ اتھ معاملس منٛز چھُس بہٕ واریاہ کمزور گژھان، ییٚلہِ بہٕ یہِ ماجٮ۪ن بیٚنٮ۪ن ہُنٛد تکلیٖف چھُس نا بوزان۔ اہن حظ، یہِ ظُلُم، یُس یہِ ظُلُم چھُ آسان، یہِ گژھِ مِٹُن مُسلمانن، تاکہِ یِمو تُل یہِ ہیٚنٛدٮ۪ن ہُنٛد رٮ۪واج، مُسلمانو کوٚر یہِ۔ ییٚتہِ آسہٕ مےٚ دُرکاکنہِ تہِ وَنان، دَپان، نہ، داج چھُ ضروٗری آسان، ژےٚ کیٛازِ چھُے نہٕ؟ داج چھُ ضروٗری آسان، ژےٚ کیٛازِ چھُے نہٕ؟ یہِ چھُ حق آسان۔ یِتھ کٔنۍ نیٚچوٮ۪ن چھُ حق آسان، تِتھ کٔنۍ چھُ کورٮ۪ن تہِ حق آسان۔ مگر اکھ پَنُن مول موج ییٚلہِ اکھ کرٛیٚہن ماز پَنُن پٲلِتھ کٔرِتھ، بوٚڑ کٔرِتھ، پَتہٕ ییٚلہِ سۄ کوٗر، پَتہٕ، بہٕ چھَس وَنان کہِ مےٚ زَن کوٚر پننہِ مرضی ہُنٛد خانٛدر ییٚتھٮ۪ن، یا مےٚ کوٚر مامَن سپورٹ، یا کٲنٛسہِ تہِ کوٚر مےٚ سپورٹ، بہٕ آیَس یوٚتھن، مگر مےٚ چھُ خانٛدار واریاہ اَصٕل۔ وۄنۍ یِمَن کورٮ۪ن زَن آسہِ نہٕ کانٛہہ دِنہٕ وول، تِم کیٛاہ کَرَن؟ یِمَن وۄنۍ اوس مےٚ خانٛدار سُنٛد سپورٹ، وۄنۍ زَن نہٕ آسہِ کٲنٛسہِ خانٛدار سُنٛد سپورٹ تہِ، تِم کورِ چھِ مجبوٗر گژھان پَتہٕ یہِ کَرنہٕ خٲطرٕ۔ اہن حظ، بدل کانٛہہ وَتھ اختیار کرنہٕ خٲطرٕ۔ تۄہہِ چھُو حظ مالِنٮ۪ن یہِ پَیی، یہِ سٹوری سٲرٕے؟ اہن حظ، تِمن چھِ سٲرٕے پَے۔ بوٗزیو مےٚ کہِ میون مول اوس دِوان یِمنٕے ساتھ أنٛدرٕے۔ اگر زَن بہٕ ایکشن، بہٕ یِمہٕ ہا کٔشیٖرِ، تَتہِ پٮ۪ٹھ تُلہٕ ہا بہٕ یِہِنٛدِ خٲطرٕ کینٛہہ۔ مگر مےٚ چھُ تَتٮ۪ن یِہوٚے ڈر کہِ تَتٮ۪ن تُلہِ میون مول، سُہ کَرِ مے تَتٮ۪ن بے عزت، سُہ دی تَتٮ۪ن تہِ یِمنٕے ساتھ۔ اچھا، لگس ؤنِتھ میٲنۍ بیٚنہِ، میٲنۍ بیٚنہِ، کِہیٖنۍ چھُنہٕ پرواے، ژٕ پٔشراو۔ اللہ تعالیٰ سٕنٛدِس ذاتس پٔشراو ژٕ، بس رۄبس پٔشراو ژٕ، سورُے ساتھ چھُے ژےٚ اللہ تعالیٰ۔ اَکہِ سایڈٕ چھُ کُل دُنیا، بیٚیہِ سایڈٕ اگر رۄب ساتھ دی، ژےٚ آسی نہٕ زٕہٕنۍ کُنہِ ہٕنٛز پریشٲنی۔ بیٚیہِ کرٕ بہٕ یِمن خٲطرٕ دُعا تہِ، یِمن کٔرِن اللہ تعالیٰ غرق یا دِنکھ ہدایت۔ بس مےٚ حظ درٛاے تۄہہِ نِش درٛاے مےٚ یِم کتھٕ امہِ موٗجوٗب، کیازِ کہِ واریاہن کورٮ۪ن آسہِ یہِ پرابلم ضروٗری آسان۔ یِم بِلکُل، بِلکُل۔ یِم مےٚ ہِش آسن غریٖب مٲلۍ سٕنٛز کورِ، تِمن آسہِ یہِ پرابلم ضروٗری۔ وۄنۍ ہر کانٛہہ چھُنہٕ أمیٖر آسان کینٛہہ۔ صحیح۔ کٲنٛسہِ ہُنٛد بوے چھُ قرض کران تہٕ دِوان چھُ داج، کٲنٛسہِ ہُنٛد مول چھُ قرض کران، دِوان داج، زٔمیٖن کٕنان تہٕ دِوان داج۔ اگر وۄنۍ مےٚ زن کریو پننہِ مرضی ہُنٛد یوٚتھن، تمہِ موٗجوٗب بہٕ ہٮ۪کہٕ ہا نہٕ مٲلِس مٔنٛگتھٕے نہٕ، کیازِ کہِ پننہِ شرمہِ بہٕ ہٮ۪کہٕ ہا نہٕ بیٚیہِ مٲلِس مٔنٛگتھٕے نہٕ۔ بیٚیہِ بٔڑ کتھ ٲس یہِ کہِ مےٚ چھِ بٲے، ساروی کھۄتہٕ لۄکٕٹۍ ٲسۍ مےٚ ترٛےٚ، تمہِ موٗجوٗب بہٕ ہٮ۪کہٕ نہٕ تِمن زبردستی کٔرتھٕے نہٕ۔ بہٕ ٲسٕس پانہٕ کماوان، پانہٕ ٲسٕس بہٕ سٕژ کٲم کران، مےٚ زیوٗن پانے، مےٚ بنوو پرٛٮ۪تھ کانٛہہ چیٖز پانے۔ مگر تمہِ پتہٕ تہِ ییٚتہِ کٮ۪ن لُکن چھِ اکھ یہِ بٮ۪مٲرۍ ہِش آسان سُہ کہِ اگر ییٚتیُک کانٛہہ تہِ غریٖب انسان آسہِ، تٔمِس چھُ پٮ۪وان ضروٗری زٔمیٖن کٕنٕنۍ، مگر کوٗر چھِ تٔمِس تیٚلہِ نکھٕ وسان۔ اچھا، وۄنۍ چھُ ہمشیرا تُہُنٛد یہِ مےٚ وننُک تہٕ ریکارڈنگ کرنُک مقصد یی کہِ مطلب تُہۍ چھِو یژھان باقین مالٮ۪ن تام، ماجٮ۪ن بیٚنٮ۪ن تام یہِ آواز واتناوٕنۍ، تی حظ؟ یہِ آواز واتناوٕنۍ کہِ داجُک اگر زن کوتاہ تہِ کانٛہہ أمیٖر آسہِ، مگر سُہ گژھِ نہٕ زانٛہہ وَنُن کٲنٛسہِ ہٕنٛز کورِ کہِ یہِ چھِ غریٖب سٕنٛز کوٗر یا أمِس چھُنہٕ داج۔ اگر أمیٖرٕے لُکھ اتھ ایوایڈ کرن اتھ داجس، تہٕ غریٖبن ہٕنٛز کوٗر تہِ گژھِ آباد۔ بِلکُل، بِلکُل، بِلکُل۔ اَدٕ حظ، چلو، اللہ تعالیٰ تھٲینو صحت سلامت تہٕ بِہِو اللہ تعالیٰ ہَس حوالہٕ۔ انشاءاللہ بہٕ کرٕ یہِ أزۍ، کرٕ بہٕ یہِ اپلوڈ، بیٚیہِ وَنہٕ بہٕ مزیٖد تہِ اَتھ رِلیٹڈ کینٛہہ کَتھ حظ۔ اَدٕ کیٛاہ حظ، بِہِو خۄدایَس۔ اَدٕ حظ، السلام علیکم۔ دوستو، بوٗزوٕ تۄہہِ یہِ کال ریکارڈنگ، تُہۍ کیٛاہ چھِو اَتھ بارَس منٛز وَنان؟ کومنٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ اگر نہٕ تۄہہِ چینل چھو سبسکرایب کٔرمٕژ، چینل کٔرۍزیو سبسکرایب۔ باقٕے مِلو نٔیِس ویٖڈیوَس منٛز، توٚتَس تام چھُو تۄہہِ سارنٕے خۄدا حافظ۔